پیٖر فیاض احمد آہنگر صٲب، یِم زَن کھنبہٕ بۄنہٕ گام نوٗرٲنی کالنی روزان چھِ، اِہِنٛدِ طرفہٕ چھُ اکھ ضروٗری اطلاع اِہِنٛدٮ۪ن مُریٖدن تہٕ تِمن لوٗکن خٲطرٕ، یِم زَن یِمن سمکھان چھِ، یِمن نِش یِوان چھِ تہٕ روحٲنی فٲض حٲصِل کران چھِ۔ تِمن خٲطرٕ چھُ یہِ اطلاع کہِ تِم آسن پیٖر فیاض احمد آہنگر صٲب، یِم زَن کھنبہٕ بۄنہٕ گام نوٗرٲنی کالنی روزان چھِ، یِم آسن صرف بٹوارِ، آتھوارِ تہٕ ژٔنٛدٕروارِ پیٖر صٲبَس نِش یِوان تہٕ تمام یِم زَن روحٲنی فٲض چھِ أمِس نِش حٲصِل کران، تِکیازِ باقی یِم زَن اوقات چھِ، بٹوار، آتھوار تہٕ ژٔنٛدٕروار بغٲر، یِمن ایامن منٛز چھُ، اَتھ وقتس منٛز چھُ پیٖر صٲب پننہِ ذٲتی یِم زَن کامہِ چھِ تِمن منٛز آوٕرۍ آسان، تہٕ ییٚمہِ وجہ سۭتۍ پیٖر صٲبَس تہِ تہٕ تِمن تمام لوٗکن یِم زَن مُریٖد یِمن نِش یِوان چھِ یا باقی لُکھ یِمن نِش فٲض حٲصِل کرنہِ یِوان چھِ یا پنٕنۍ معاملات ہٮ۪تھ یِوان چھِ، تِمن چھِ اَتھ معاملس منٛز پتہٕ مُشکِلات پیش یِوان۔ اس لیے چھِ پیٖر فیاض احمد پننٮ۪ن تمام مُریٖدن تہٕ یِم زَن عقیٖدت مند چھِ، تِمن ییٚمہِ اشتہار ذٔریعہٕ یہِ خبر واتناوٕنۍ یژھان کہِ تِم آسن یِمنٕے ترٛٮ۪ن دۄہن پیٖر فیاض احمد آہنگر صٲبس، یِم زَن کھنبہٕ بۄنہٕ گام نوٗرٲنی کالنی روزان چھِ، یِمن نِش سمکھٕنۍ یِنٕچ کوٗشِش کران، تاکہِ فیاض احمد آہنگر صٲبس تہِ واتہِ نہٕ اَمہِ سۭتۍ کُنہِ قٕسمُک کانٛہہ مُشکِل۔ تہٕ دوٚیِم، یِم زَن لُکھ یِوان چھِ، تِمن تہِ آسہِ نہٕ پتہٕ پیارُن پٮ۪وان اور تِمن تہِ آسہِ مُلاقات سپدان۔ یہِ چھُ تِہنٛدِ طرفہٕ تمام تِہنٛدٮ۪ن مُریٖدن خٲطرٕ تہٕ عام لوٗکن خٲطرٕ پٲغام دِنہٕ آمُت۔ اور تۄہہِ چھُو یادٕے کہِ یِم زَن فیاض احمد آہنگر صٲب چھِ، تِم چھِ پننٮ۪ن مُریٖدن خٲطرٕ اور یِم زَن عام لُکھ چھِ، تِہنٛدِ خٲطرٕ ہمیشہِ دُعا گو روزان۔ اور تِم چھِ یِہوٚے گُزٲرِش کران کہِ یِمنٕے یِم زَن وقت دِنہٕ آمٕتۍ چھِ، یعنی بٹوار، آتھوار، ژٔنٛدٕروار، تِم آسن یِمنٕے ترٛٮ۪ن دۄہن پیٖر فیاض احمد آہنگر صٲبس نِش یِنٕچ کوٗشِش کران۔ تہٕ مزیٖد کُنہِ تہِ زانکٲری خٲطرٕ ہیٚکِو تُہۍ فون نمبر 9596895476 فون نمبرس پٮ۪ٹھ رٲبطہٕ قٲیِم کٔرِتھ تہٕ یِم زَن پیٖر فیاض احمد آہنگر صٲب چھِ، یِمن سۭتۍ تہِ کَتھ کٔرِتھ، اَتھ بارس منٛز مزیٖد زانکٲری تہِ حٲصِل کٔرِتھ۔